مےٚ کوٚر تۄہہِ برونٛٹھ کَنہِ زٕ آیے مُقدس تِلاوت، یِم سورہ ابراہیمٕکۍ آیت چھِ، تہٕ ترتیٖبس منٛز چھِ یِوان 24مِس تہٕ 25مِس نمبرس پٮ۪ٹھ یِم اتھ سورہ مبارکس منٛز۔ تہٕ اتھ منٛز چھُ اللہ تعالیٰ اکھ زبردست مثال اسہِ برونٛٹھ کَنہِ تھاوان۔ تہٕ امِچ وضاحت کرنہٕ برونٛٹھ پاوٕ بہٕ بیٚیہِ یاد کہِ قرآنِ مُقدس چھُ تۄہہِ پانس پتہ، یہِ چھِ اکھ عظیٖم کِتاب۔ یہِ چھِ بیٚیہِ تٔمِس خالقس تہٕ مٲلکہٕ سٕنٛز کِتاب، یُس یتھ پوٗرٕ کائناتس چھُ بناون وول تہٕ پکناون وول، تہٕ اکہِ دۄہ پتہٕ یتھ ملیا میٹ کرن وول۔ تہٕ تمہِ حیثیتہٕ اور یہِ قرآنِ پاک سمجھنہٕ خٲطرٕ چھِ سانہِ اکہِ زبردست کوٗششہِ ہٕنٛز ضروٗرت۔ لہذا تس پس منظرس منٛز کرٕ بہٕ آز بیٚیہِ تِمے گُزٲرِشہِ کہِ چوٗنٛکہِ قرآنِ پاک ونُن چھُنہٕ میانہِ خٲطرٕ کانٛہہ لۄکٕٹ مۄکٕٹ کتھ کینٛہہ، تہٕ نہ چھُ مےٚ باسان پننِس پانس اندر سۄ شوٗب تہٕ شباہت۔ تہٕ تتھ پس منظرس منٛز چھُس بہٕ یہِ بڑٕ مودبانہٕ گُزٲرِش کران کہِ تُہۍ کٔرِو پننہِ توجہ سۭتۍ، پننہِ غور و فکرٕ سۭتۍ تہٕ پننہِ مطالعہ سۭتۍ میانٮ۪ن کوتٲہین تہٕ کمزورین ہُنٛد ازالہٕ۔ تہٕ بیٚیہِ چھُس اللہ تعالیٰ ہس کُن تہِ دُعا گو کہِ مےٚ کٔرِن سُہ حوصلہٕ تہٕ ہمت عطا کہِ بہٕ ہٮ۪کہٕ یِمن آیتِ مُقدسن تۄہہِ برونٛٹھ کَنہِ کینٛہہ وضاحت کٔرِتھ، اور تاکہِ سُہ سبق لبو أسۍ، یُس سبق یِمن آیتِ مُقدسن منٛز چھُ اللہ تعالیٰ یژھان اَسہِ دیُن۔ تہٕ بہرحال، بہٕ یِمہٕ یِمنٕے آیتِ مُقدسن کُن، اور لفظی ترجمہٕ چھُ امہِ آیتِ مُقدسُک یِتھ پٲٹھۍ یِمن، ألم تر كيف ضرب الله مثلا كلمة طيبة۔ کیٛاہ تۄہہِ وٕچھِو نا کہِ اللہ تعالیٰ کِتھ پٲٹھۍ چھُ مثال دِوان امہِ کلمہ طیبٕچ، یا کتھ مشابہ چھُ اتھ کھڑا کران؟ دپان اللہ تعالیٰ، كشجرة طيبة، امہِ کلمہ طیبٕچ مثال چھو اکہِ پاک کُلِکۍ پٲٹھۍ، أصلها ثابت، ییٚمیُک موٗل زٔمیٖنس اندر سرٛنۍ آسہِ، یعنی یتھ کُلِس زٔمیٖنس اندر موٗل سرٛنۍ آسہِ، وفرعها في السماء، اور امچہِ لنجہِ آسن آسمانس تامتھ۔ تؤتي أكلها، یہِ چھُ مٮ۪وٕ دِوان، كل حين بإذن ربها، پرٛٮ۪تھ وقتہٕ خۄداے تعالیٰ سٕنٛدِ حُکمہٕ سۭتۍ۔ ويضرب الله الأمثال للناس لعلهم يتذكرون۔ اور اللہ تعالیٰ دپان، یہِ مثال چھُس بہٕ تۄہہِ برونٛٹھ کَنہِ دِوان، یہِ مثال چھُس بہٕ تۄہہِ برونٛٹھ کَنہِ تھاوان، تاکہِ تُہۍ لٔبِو سبق۔ اور اتٮ۪ن کرٕ بہٕ یہِ تہِ عرض، تُہۍ وٕچھِو اللہ تعالیٰ سُنٛد اندازِ بیان کیٛاہ چھُ، کتہِ تٔمۍ سُنٛد جلال، کتہِ تٔمۍ سٕنٛز دانٲیی اور کتہِ تٔمۍ سُنٛد تگن گری کہِ یتھ کائناتس پٮ۪ٹھ انسان نظر چھُ تراوان، مگر مثال چھُ دِوان تِژھ کہِ ییٚمۍ انسانن نہٕ سکوٗلُک بُتھ تہِ آسہِ وُچھمُت، سکوٗلُک دروازٕ تہِ آسہِ وُچھمُت، تٔمِس تہِ یی یہِ مثال سمجھ۔ یعنی اتہِ وٕچھو اللہ تعالیٰ کوٗتاہ چھُ عام فہم مثال اَسہِ برونٛٹھ کَنہِ اَمہِ غرضہٕ خٲطرٕ تھاوان کہِ کٲنٛسہِ اَنپڑس تہِ گژھِ نہٕ روزُن پگاہ یہِ گُنجٲیِش وننس کہِ مےٚ کیٛاہ تٔر نہٕ چٲنۍ کتھ فِکرِ کینٛہہ، مےٚ کیٛاہ توٚر نہٕ چون دیٖن فِکرِ کینٛہہ، مےٚ کیٛاہ توٚر نہٕ چٲنِس پیغمبر صٲب صلی اللہ علیہ وسلم سُنٛد یہِ مِشن فِکرِ کینٛہہ۔ تہٕ اَتہِ چھُ لہذا، مگر یہِ کِتھ پٲٹھۍ یی سمجھ؟ یِتھ پٲٹھۍ مےٚ عرض کوٚر، ییٚلہِ أسۍ پنُن توجہ تہِ اُکنتھ کرو مرکوز، پانہٕ تہِ بیٚہمو مطالعہ کرنہِ، پانہٕ تہِ بیٚہمو اتھ پٮ۪ٹھ سونٛچنہِ تہٕ سمجھنہِ، تہٕ قۄدرتی طور اللہ تعالیٰ تہِ چھُ پتہٕ اورٕ مدد کرنہٕ خٲطرٕ تیار، بلکہِ تمہِ کھۄتہٕ زیادٕ یہِ کینٛژھا سٲنۍ کوٗشش آسہِ۔ تہٕ ییٚمہِ ساتہٕ وۄنۍ أسۍ اتھ مثالہِ پٮ۪ٹھ چھِ نظر تراوان، امہِ منٛز کُس سبق چھُ یژھان اَسہِ دیُن؟ اگر انسانس یِژٕے مثال ترِ فکرِ، مےٚ باسان أمِس گژھِ نہٕ پتہٕ دیٖن سمجھنس منٛز کانٛہہ ڈِفکلٹی گژھٕنۍ کینٛہہ، کانٛہہ مُشکِلا گژھُن کینٛہہ۔ کیازِ؟ ییٚمہِ ساتہٕ أسۍ وۄنۍ کُلِچ کتھ کرو، ییٚمہِ ساتہٕ أسۍ کُنہِ مٮ۪وٕچ یا کُنہِ غذٲیی اجناسٕچ کتھ کرو، اتھ منٛز چھِ واریاہ چیٖز یِوان۔ یعنی اتی زٔمیٖنُک تذکرٕ تہِ، اتی بیالیُک تذکرٕ تہِ، اتی کھادِ ہُنٛد تذکرٕ تہِ، اتی آب پٲشی ہُنٛد ترکیز تہِ، اتی دوا پٲشی ہُنٛد تذکرٕ تہِ۔ تہٕ بہرحال اتی کرٛیٖل وغیرہ امیُک تذکرٕ تہِ۔ یِم سٲری چیٖز تھٲیِو تُہۍ نظرن تل، کیازِ یہِ چھُ اِنسانن کوٚرمُت تَمہِ وقتہٕ تہِ یہِ ایگریکلچر حساب، ییٚلہِ نہٕ دُنیاہَس منٛز ساینسٕے اوس ڈیولپ گوٚمُت۔ لہذا چھَنہٕ اَمہِ مثالہِ پتہٕ کٲنٛسہِ تہِ ژلنَس گُنجٲیِش کہِ سُہ وَنہِ ہے کہِ مےٚ توٚر نہٕ چون دیٖن فِکرِ کینٛہہ۔ اگرے تٔمِس دیٖن چھُنہٕ توٚرمُت فِکرِ کینٛہہ، تَتھ چھِ بُنیٲدی وجوٗہات آسان، أمۍ چھَنہٕ پانہٕ آسان یہِ کوٗشِش کٔرمٕژ کینٛہہ، أمۍ چھُنہٕ پانہٕ یہِ دٮ۪ماغ آسان اَتھ پٮ۪ٹھ لڑومُت کینٛہہ۔ أمۍ چھُنہٕ پانہٕ آسان اُکنتھ غور و فِکر کوٚرمُت کینٛہہ۔ ییٚلہِ نہٕ کُنہِ چیٖزس کُن یِم چیٖزٕے یِن استعمال کرنہٕ، تۄہہِ چھو پتہ کہِ تیٚلہِ چھُنہٕ دُنیاہس منٛز یِوان کانٛہہ تہِ کٲم سمجھ کینٛہہ۔ تہٕ بہرحال، ییٚمہِ ساتہٕ تُہۍ وۄنۍ سبقس کُن چھِو نظر تراوان، اور ییٚلہِ اتھ زٔمیٖندٲری کُن نظر تراوو یا اتھ بیلِس کُن، کُلِس کُن نظر تراوو، تُہۍ وٕچھِو اتھ منٛز کۭتیاہ سبق چھِ اللہ تعالیٰ یژھان دیُن۔ گۄڈٕنیُکُے سبق چھُ اتھ منٛز أکِس اِنسان سٕنٛدِ خٲطرٕ تہِ تہٕ حیوان سٕنٛدِ خٲطرٕ تہِ۔ یعنی یُس امیُک عام سبقہ چھُ، سُہ چھُنہٕ اِنسانسٕے یوت تران فِکرِ کینٛہہ، سُہ چھُ حیوانس تہِ تران فِکرِ۔ تُہۍ دٔپِو کِتھ پٲٹھۍ؟ حیوانس تہِ چھُ تران فِکرِ، اتھ کُلِس منٛز چھُ میانہِ خٲطرٕ غذا۔ سُہ چھُ اتھ پنس دِوان کُنہِ ساتہٕ تھپھ، امہِ چہِ لنجہِ دِوان کُنہِ ساتہٕ تھپھ، اتھ گاسس دِوان کُنہِ ساتہٕ تھپھ، کیازِ تٔمِس چھُ پتہٕے کہِ میانہِ بۄچھِ ہُنٛد انتظام چھُ اتھ منٛز اور میانہِ غذہُک انتظام چھُ اتھ منٛز اور میانہِ جسمُک نشو نما ہیٚکہِ امہِ سۭتۍ روٗزِتھ۔ یہِ چھُ سُہ تہِ لبان سبق۔ وۄنۍ اگرے انسان امہِ منٛز یُتُے سبق لبہِ کہِ یہِ تہِ کرِ یِہوٚے کھٮ۪نا چٮ۪نا امہِ منٛز حٲصِل، باقٕے نہٕ کِہیٖنۍ، باقٕے ترٮ۪س نہٕ اللہ تعالیٰ سٕنٛز عظمت تہِ فِکرِ کِہیٖنۍ، اللہ تعالیٰ سُنٛد دیٖن تہِ ترٮ۪س نہٕ امہِ آیہِ فِکرِ کِہیٖنۍ، تہٕ اللہ تعالیٰ ونٮ۪س پگاہ، مےٚ وَن تہٕ زِ ژےٚ تہٕ أمِس حیوانس کیٛاہ فرق ٲس؟ ژٕ اوسُکھ دَپان بہٕ چھُس کھٮ۪وان چٮ۪وان، سُہ اوس یہِ حیوان تہِ کھٮ۪وان، ییٚمِس نہٕ مےٚ کانٛہہ عقلٕے ٲس دِژمٕژ، أمِس ٲس نہٕ مےٚ کانٛہہ عقل دِژمٕژ کینٛہہ۔ یِتھ پٲٹھۍ اللہ تعالیٰ چھُ وننٕے اَسہِ، "قل هو الذي انشأكم وجعل لكم السمع والابصار والافئدة قليلا ما تشكرون۔" یعنی اللہ تعالیٰ چھُ ییٚتٮ۪ن ونان، مےٚ کٔرِو تُہۍ پٲدٕ، اور پٲدٕ کٔرِتھ دِژ مےٚ پتہٕ أچھ تہِ، کن تہِ، مگر بیٛاکھ ترٛیٚیِم چیٖز یُس چھُ، سُہ چھُنہٕ حیوانس میسر کینٛہہ، فؤاد، یعنی سُہ سونٛچنُک تہٕ سمجھنُک مرکز، یا عقلہِ ہُنٛد تہٕ دِلُک سنگم ونہٕ بہٕ اتھ۔ دپان اللہ تعالیٰ، یہِ چھُنہٕ مےٚ أمِس دیُتمُت کینٛہہ، اس لیے ہیٚکہِ نہٕ پگاہ یہِ میانہِ پرٛژھٕ گٲرُک مُکلف سپدِتھ، مگر ژےٚ چھُے مےٚ دیُتمُت یہِ، ژٕ گوٚژھکھ امہِ کھۄتہٕ زیادٕ سبق نیُن امہِ ایگریکلچر حساب منٛز، یُس ژےٚ راتس دۄہس چھُکھ کران، یُس ژےٚ گۄڈٕ پٮ۪ٹھ ووتُے کران۔ اور اتٮ۪ن ییٚلہِ أسۍ یہِ سمجھو، گوٚو اکھ سبق چھُ امہِ کُلہِ منٛز، امہِ کھٮ۪نہٕ چٮ۪نہٕ منٛز، امہِ سانہِ زٔمیٖندٲری منٛز اکھ سبق گۄڈٕنیُکُے کہِ یہِ چھُ انسان ہٮ۪کان امہِ منٛز غذا حٲصِل کٔرِتھ، مگر یہِ غذا چھُ، یہِ سبق چھُ ہٮ۪کان حیوان تہِ حٲصِل کٔرِتھ۔ اللہ تعالیٰ دَپٮ۪س، مےٚ وَن تہٕ ژےٚ تہٕ أمِس کیٛاہ فرق چھِ؟ اگر ژےٚ تہِ اَمہِ منٛز یُتُے سبق لوٚبُتھ تہٕ فؤادُک کوٚرُتھ نہٕ استعمال کینٛہہ، عقلہِ ہُنٛد کوٚرُتھ نہٕ استعمال کینٛہہ، سونٛچنَس، پننہِ سونٛچ تہٕ سمجھ یُس مےٚ ژےٚ اوسُے دیُتمُت، تَمیُک کوٚرُتھ نہٕ استعمال کینٛہہ، ژٕ وَن تہٕ مےٚ، ژےٚ تہٕ أمِس کیٛاہ فرق روٗز تَتہِ؟ بہرحال، اِنسان دَپٮ۪س پَتہٕ، نہ، سُہ کَرِ تھوڑا بہت پَنٕنۍ تَگَن گٔری، دَپٮ۪س، نہ، مےٚ اوس اَمہِ کھۄتہٕ زیادٕ پَہَم تَگان، أمِس اوس نہٕ تَگان یہِ بیول وَوُن کینٛہہ، أمِس اوس نہٕ یہِ کُل تگان کھالُن کینٛہہ، أمِس اوس نہٕ یہِ مٮ۪وٕ تگان وۄپداوُن کینٛہہ۔ مےٚ اوس یہِ تگان، اس لیے أمِس تہٕ مےٚ چھِ قۄدرٔتی فرق، یعنی أمِس تہٕ مےٚ چھِ فرق گژھان۔ اللہ تعالیٰ دَپٮ۪س، آ، یہِ تہِ چھُ پوٚز، ژےٚ تہٕ أمِس گٔے فرق۔ گوٚو، دوٚیِم فرق یۄس گژھان چھِ حیوانس تہٕ اِنسانس، سۄ چھِ اَمہِ سۭتۍ گژھان کہِ یہِ چھُ ہٮ۪کان نٔے نٔے تجرُبہٕ، نٔے نٔے طریٖقہٕ تہِ استعمال کٔرِتھ یہِ فصل وۄپداونہٕ خٲطرٕ، یا یہِ مٮ۪وٕ وۄپداونہٕ خٲطرٕ، یا یہِ کُل وۄپداونہٕ خٲطرٕ۔ گوٚو، کھٮ۪نہٕ تہِ اکھ چھُ یہِ پانس کھٮ۪وان تہٕ چٮ۪وان، پننِس عیالس تہِ ہٮ۪کان کھٮ۪ونٲوِتھ تہٕ چاونٲوِتھ، بیٚیہِ چھُ بیٚیِس تہِ ہٮ۪کان کھٮ۪ونٲوِتھ تہٕ چاونٲوِتھ۔ دَپٮ۪س اللہ تعالیٰ، یہِ چھُکھ ژٕ پوٚز وَنان، ژےٚ تہٕ أمِس ہے گٔے فرق۔ مگر مےٚ وَن تہٕ ژٕ اَکھ کَتھ، اَکھ پنجابُک سِکھ یا ہریانُک جاٹھ تہِ چھُ یہِ کٲم کَران، یُس ژٕ کَران چھُکھ۔ یہِ ژٕ وۄنۍ وَنان چھُکھ کہِ مےٚ چھُ تَگان یہِ کَرُن، بہٕ چھُس ہٮ۪کان یہِ پھل، یہِ اناج وۄپدٲیِتھ، یہِ غذا وۄپدٲیِتھ، یہِ مٮ۪وٕ حٲصِل کٔرِتھ۔ دَپٮ۪س، وَن تہٕ مےٚ، سُہ تہِ چھُ یہِ کٲم ہٮ۪کان کٔرِتھ۔ وۄنۍ دِ تہٕ مےٚ مُسلمانا، ژےٚ تہٕ تٔمِس کیٛاہ فرق چھِ؟ اگر ژےٚ تہِ کوٚرُتھ وۄنۍ تیُتُے یوت، ایگریکلچر ساینسٕے یوت کوٚرُتھ ژےٚ ڈیولپ، نٔے نٔے پیداوارٕکۍ، یہِ ہسا یہِ، ٹارگیٹ کٔرِتھ ژےٚ حٲصِل، نَیہِ نَیہِ ویرایٹی کٔرِتھ ژےٚ حٲصِل، یہِ چھُ ہٮ۪کان ہُہ تہِ کٔرِتھ بیٚیہِ چانہِ کھۄتہٕ بہتریٖن پٲٹھۍ۔ أمِس تہٕ ژےٚ کیٛاہ فرقا وۄنۍ تیٚلہِ؟ گوٚو، دوٚیِم سوال آسہِ أمِس، دَپٮ۪س، ژےٚ تہٕ غٲر مُسلِمَس کیٛاہ فرق چھِ؟ اور یُس پتہٕ ترٛیٚیِم سوال، یُس پتہٕ اَتھ منٛز ترٛیٚیِم سبق چھُ، سُہ چھُ ییٚمہِ ساتہٕ سُہ اِنسان حٲصِل کَرِ، کانٛہہ تہِ اِنسان ییٚمہِ ساتہٕ سُہ حٲصِل کَرِ، سُہ چھُ گژھان مُسلمان سٕنٛدِس دایرَس منٛز داخل۔ پتہٕ چھُ ہٮ۪کان سُہ تہِ ؤنِتھ، اللہ تعالیٰ وَنہِ تٔمِس، آ، ژےٚ تہٕ غٲر مُسلِمَس منٛز تہِ گٔے فرق۔ ژےٚ نیوٗتھ نہٕ اَمہِ منٛز یُتُے یوت سبق کینٛہہ، کھٮ۪نا چٮ۪نا کینٛہہ، پتہٕ ایگریکلچر پریکٹس کینٛہہ، کہِ اَمہِ سۭتۍ میلہِ مےٚ مکان، اَمہِ سۭتۍ میلہِ مےٚ بنگلہٕ، یا اَمہِ سۭتۍ میلہِ مےٚ کانٛہہ چیٖز، اَمہِ سۭتۍ میلہِ مےٚ، یہِ ہسا یہِ، عیالَس تہِ کھٮ۪ن چٮ۪ن، اَمہِ سۭتۍ ہٮ۪کہٕ بہٕ پَنٕنۍ اِکنامِکس تہِ ٹھیٖک کٔرِتھ، اقتصٲدی حالت تہِ ٹھیٖک کٔرِتھ۔ مگر اَمہِ علاوٕ چھُ اَتھ منٛز بیٛاکھ سبق، اور یُس اَسہِ سونٛچنٕچ چھِ ضروٗرت۔ تَمہِ وِزِ چھُ یہِ اللہ تعالیٰ دِوان مثال، دَپان، "لعلهم يتذكرون۔" یہِ مثال چھُس بہٕ تۄہہِ برونٛٹھ کَنہِ تھاوان، تُہۍ نِیِو سُہ ترٛیٚیِم سبق۔ گوٚو، گۄڈٕنیُک سبق چھُ، گۄڈٕنیُک زٕ چھِ نِو، سُہ چھُ اکھ حیوان تہِ ہٮ۪کان نِتھ، گوٚو، تۄہہِ سُہ تہِ چھُنہٕ کمالا تُہُنٛد کِہیٖنۍ۔ بیٛاکھ چھُ اکھ غٲر مُسلِم تہِ ہٮ۪کان سُہ سبق نِتھ، اور بلکہِ انگریزو کٔر تَتھ منٛز واریاہ ترقی۔ تہٕ دَپٮ۪س، یہِ تہِ چھُنہٕ کمالا چون کینٛہہ، یُس مےٚ اصلی ییٚمہِ خٲطرٕ ژےٚ مےٚ تہِ اوس۔ گوٚو، تُہۍ وٕچھِو، اللہ تعالیٰ ہن یِم زَن یِم پٲدٕ چھِ کٔرمٕتۍ سانہِ خٲطرٕ کھٮ۪نہٕ چٮ۪نٕکۍ سامان، اَتھ منٛز چھِنہٕ یِتی سبق کینٛہہ کہِ تُہٕنٛز اقتصٲدی حالت گژھِ ٹھیٖک، یا تُہُنٛد کھٮ۪ن چٮ۪نُک مسلہٕ گژھِ حل، تُہنٛدِ بۄچھِ ہُنٛد مسلہٕ گژھِ حل۔ تہٕ یہِ چھُنہٕ تیُتُے یوت سبق اَمہِ منٛز کینٛہہ۔ اللہ تعالیٰ چھُ دَپان، مےٚ چھُ اَمہِ کھۄتہٕ تہِ زیادٕ بوٚڑ سبق اَمہِ منٛز تھوٚومُت، سُہ گژھِوٕ تۄہہِ تَگُن اَمہِ منٛز پرٛزناوُن، تہٕ سُہ سبق گژھِوٕ تۄہہِ تَگُن حٲصِل کَرُن۔ لعلهم يتذكرون، تَمی چھُسو تۄہہِ بہٕ برونٛٹھ کَنہِ یہِ مثال تھاوان۔ اور وۄنۍ ییٚلہِ اَتھ سبقَس کُن چھِ أسۍ گژھان، اور بہٕ ہٮ۪کہٕ نہٕ تَمیُک احاطہٕ کٔرِتھ کینٛہہ، اَتھ منٛز چھِ واریاہ سبق، مُمکِن چھُ سٲری تہِ پٮ۪نا مےٚ یاد، وقت تہِ چھُ کَم، تُہۍ سوٗنٛچِو پانہٕ تہِ اَتھ پٮ۪ٹھ۔ گۄڈٕنیُکُے سبق چھُ، ییٚلہِ أسۍ وَنان چھِ بیول، تُہۍ ترٛٲیِو بیلِس کُن نظر۔ یہِ بیول چھُ وَنان، أمِس چھُ دعویٰ أمِس بیلِس۔ یہِ چھُ بَڑٕ وثوٗق سان تہٕ بَڑٕ کانفِڈنس سان اَکھ کَتھ اَسہِ برونٛٹھ کَنہِ تھاوان۔ دَپان، بہٕ ہسا چھُس زِندٕ، مےٚ منٛز چھُ موٗل، مےٚ منٛز چھِ گۄنٛڈ، مےٚ منٛز چھِ لنٛجہِ، مےٚ منٛز چھُ پَن، مےٚ منٛز چھُ مٮ۪وٕ۔ مگر ییٚلہِ أسۍ اَتھ بیلِس کُن بیتَل پٲٹھۍ نظرا چھِ ترٛاوان، اَتہِ چھُنہٕ یِوان کٕہٕنۍ تہِ چیٖز لَبنہٕ۔ اگر بیتَل پٲٹھۍ، یِتھ پٲٹھۍ کانٛہہ وَنہِ، کانٛہہ مےٚ تہِ ہیٚکہِ کانٛہہ بیول پھوٚلہ، پَتہٕ وٕچھے کَتہِ چھِ یہِ لٔنٛڈ، کَتہِ چھُ یہِ موٗل، کَتہِ چھُ یہِ ہُہ۔ مگر سون تجرُبہٕ چھُ گواہ، ایکسپرٹن ہُنٛد تجرُبہٕ چھُ گواہ، یِم سٲری دعویٰ چھِ أمۍ سٕنٛدۍ پوٚز۔ مگر سوٗنٛچِو تہٕ سمجھِو اَتھ پٮ۪ٹھ، یہِ کۭژاہ بٔڑ بارٕ مثال چھِ۔ ییٚمہِ ساتہٕ أسۍ یِہوٚے مٮ۪وٕ چھِ، یِہوٚے بیول پھٔلۍ چھِ تھاوان ییٚتٮ۪ن تاکھچَس پٮ۪ٹھ چھٔلِتھ تہٕ چھُکِتھ، پلیٹَس پٮ۪ٹھ تھاوون، بَڑٕ اَصٕل پلیٹَس پٮ۪ٹھ تہِ، سُہ تہِ آسہِ چھٔلِتھ تہٕ چھُکِتھ۔ ییٚلہِ اَتھ کُن أسۍ دۄہَے ترٛاوان نظرا نظرا، أمۍ سُنٛد دعویٰ چھُنہٕ اَسہِ یِوان کُنہِ لَبنہٕ کہِ موٗل تہِ چھُنہٕ اَتہِ نیران کینٛہہ، گۄنٛڈ تہِ چھُنہٕ اَتہِ لَبنہٕ یِوان کینٛہہ، پَن تہِ چھُنہٕ اَتہِ یِوان، لنٛجہِ تہِ چھِنہٕ اَتہِ یِوان، پَنُن ہُہ کَلَر وغیرہ وغیرہ مٮ۪وٕ چھُنہٕ کُنہِ یِوان أتھۍ۔ اور یوٗت تُہۍ یَتھ تاکھچَس پٮ۪ٹھ تھٲیہُن، یوٗت تُہۍ گِلافہِ منٛز تھٲیہُن بنٛد کٔرِتھ، تیوٗت چھُ اَمیُک دعویٰ دۄہ کھۄتہٕ دۄہ سُکڑان، دۄہ کھۄتہٕ دۄہ اَپُز ثٲبِت گژھان۔ یہِ کیٛاہ وجہ چھُ؟ یہِ دَپان چھُس، اے بیکلا، ژےٚ ترٛٲوٕتھ مےٚ پٮ۪ٹھ بیکل نظر۔ مےٚ کَتہِ ووٚنُے ژےٚ اَمہِ طریٖقہٕ مےٚ پٮ۪ٹھ نظر ترٛاوٕنۍ؟ ژٕ ترٛاو بحیثیتِ اکھ مٲہِر اکھ، بحیثیتِ اکھ کٲسِب اکھ نظر۔ اور ییٚلہِ ژےٚ یہِ کسب تگی، ییٚلہِ ژےٚ یہِ مہارت یی ژےٚ منٛز، تیٚلہِ چھُکھ ژٕ زٔمیٖندار، تیٚلہِ چھُے ژےٚ توٚگمُت بیول پرٛزناوُن، تیٚلہِ چھُے ژےٚ توٚگمُت ایگریکلچر پرٛزناوُن۔ اور یِتھَے پٲٹھۍ چھُ ییٚتٮ۪ن دِوان، وۄنۍ سوٗنٛچِو تُہۍ أتھۍ پٮ۪ٹھ پانَے، یہِ چھُ أمِس دَپان، مےٚ ترٛاو ژٕ زٔمیٖنَس اَندَر، میون مُقام چھُ زٔمیٖن، پَتہٕ وٕچھ ژٕ میون یُس یہِ دعویٰ چھُ، یہِ چھا صحیح کِنہٕ نہ، اور بہٕ چھُس زِندٕ، بہٕ چھُسے نہٕ مۄردٕ کینٛہہ۔ مگر گَرِ تھاونَس پٮ۪ٹھ، تاچھَس پٮ۪ٹھ تھاونَس سۭتۍ کوٗتاہ تہِ چھٔلِتھ تہٕ چھُکِتھ تھاوو، اَسہِ چھُ یِوان بوزنہٕ دۄہَے یہِ چھُ مۄردَے، اَتہِ نہٕ کِہیٖنۍ گژھان، نہ چھُ یہِ کَتھا کَران، نہ چھُ یہِ بولان کینٛہہ، نہ چھُ وَنان کینٛہہ، نہ چھُ پَکان، نہ چھُ اَتہِ پَن نیران، نہ چھُ اَتہِ کانٛہہ چیٖز نیران، اَتہِ چھُنہٕ کِہیٖنۍ نیران۔ دَپان چھُ یِتھَے پٲٹھۍ یہِ کلمہٕ تہٕ قرآن یُس ژےٚ گِلافہِ منٛز چھُتھ بنٛد تھوٚمُت، ژٕ تہِ چھُکھ اَتھ یِہوٚے بیکل نظرہ کران۔ یہِ بیکل نظر چھَنہٕ اُکنتھ یہِ کَرٕنۍ۔ ژٕ دَپَکھ اَتہِ نیرن رحمتٕکۍ تہٕ خٲرٕکۍ برکات۔ یہِ دَپان مےٚ منٛز رحمت، مےٚ منٛز ہدایت، مےٚ منٛز مغفرت۔ یہِ چھُ دِوان دعویٰ، یہِ چھُ دَپان یہِ کلمہٕ تہِ بہٕ چھُس زِندٕ، یہِ قرآن تہِ دَپان بہٕ چھُس زِندٕ۔ مگر ییٚلہِ أسۍ تاچھَس پٮ۪ٹھ چھِن تھاوان یہِ بیکل پٲٹھۍ، أسۍ چھِ بیکل نظرہ اَتھ پٮ۪ٹھ کران، اَتہِ چھُنہٕ یہِ چیٖز گژھان اَسہِ حٲصِل کینٛہہ۔ نہ چھِ اَسہِ ہدایت اَتہِ میلان، نہ چھِ اَسہِ رحمت اَتہِ میلان، نہ چھِ اَسہِ مغفرت اَتہِ میلان۔ گوٚو زٔمیٖندار یِتھ پٲٹھۍ أسۍ ہۄتٮ۪ن چھِ وَنان، ییٚمِس أمۍ بیلہِ منٛز بیول تَگٮ۪س پرٛزناوُن، پَتہٕ بیلِس تَگٮ۪س پَنُن مُقام دیُن، پَتہٕ تَگٮ۪س اَمہِ منٛز کُل کھالُن، ییٚمِس یہِ مہارت آو، ییٚمِس یہِ کسب آو، تٔمِس چھِ أسۍ وَنان، یہِ گوٚو پٔزۍ کِنۍ زٔمیٖندار، یہِ گوٚو پٔزۍ کِنۍ کاشتکار۔ یہِ چھُ کلٹیویٹر، یہِ چھُ فارمر، پراگریسو فارمر۔ اور یِتھے پٲٹھۍ چھُ ییٚتٮ۪ن وَنان، اگر ژےٚ اَمہِ کلمہٕ تہٕ قرآن منٛز توٚگُے نہٕ پننہِ خٲطرٕ ہدایت کڑُن کینٛہہ، مغفرت توٚگُے نہٕ کڑُن اَمہِ منٛز کینٛہہ، اور ژےٚ توٚگُے نہٕ اَمہِ منٛز رحمت کرٕنۍ کینٛہہ، کیازِ ژےٚ چھَتھ نہ بیکل نظر اُکنتھ کٔرمٕژ، ژٕ چھُکھ نہ بیکل پٲٹھۍ اَتھ کُنتھ گوٚمُت، ژےٚ چھُتھ نہ یہِ گِلافہِ منٛز تھوٚمُت، گِلافہِ پٮ۪ٹھ گِلاف اَتھ بنٛد کٔرِتھ۔ ژٕ چھُکھ دَپان خٲر و برکتٕکۍ دٔریاو پَکن میٲنِس گرس اندر۔ اے بیکلا، یہِ گژھی نہٕ یِتھ پٲٹھۍ حٲصِل کینٛہہ۔ تُہۍ وٕچھِو کۭژاہ بٔڑ بار مِثال چھُس دَپان۔ یہِ تہِ چھُ دَپان مےٚ چھُ پَنُن مُقام یہِ کلمہٕ۔ اور کلمس ہیٚکِو تُہۍ اَتھ بیٚیہِ نِش مِثال نِتھ۔ اِسلامُک یُس زَن بیول چھُ، سُہ چھُ کلمہٕ۔ یُس زَن کُلیُک بیول چھو تۄہہِ پَتہٕے، کُلہِ کِس بیلِس یوٗت کال نہٕ پَنُن مُقام دِیِو، یہِ ترٛٲیِن زٔمیٖنَس اندر۔ بہرحال، یہِ چھُنہٕ پَنٕنۍ سۄ زندگی ہاوان کینٛہہ۔ یہِ چھُنہٕ پَنُن سُہ مُقام تۄہہِ دِوان ہٲیِتھ کینٛہہ۔ أمِس منٛز کیٛاہ کیٛاہ خٲر و برکت چھُ تۄہہِ اندر، یہِ چھُنہٕ دِوان گرِ ہٲیِتھ یہِ کینٛہہ۔ یِتھے پٲٹھۍ چھُ یہِ کلمُک معاملہٕ تہِ۔ یہِ کلمہٕ تہِ چھُس دَپان، بہٕ چھُس زِندٕ، بہٕ چھُس چانہِ خٲطرٕ ہدایت، بہٕ چھُس چانہِ خٲطرٕ رحمت، بہٕ چھُس چانہِ خٲطرٕ مغفرت، بلکہِ وَنہٕ بہٕ ساروی کھۄتہٕ بٔڑِتھ تہٕ بوٗلِتھ، بہٕ چھُس ژےٚ اِنسانَس اِنسان بناونہٕ خٲطرٕ آمُت۔ ژےٚ چھُے ڈانٛچہٕ اِنسان سُنٛد، مگر سافٹ ویئر چھُے نہٕ ژےٚ اِنسان سُنٛد کینٛہہ۔ یِتھ پٲٹھۍ کمپیوٗٹرس چھِ آسان نیٚبٕرۍ اکھ باڈی اکھ، تتھ چھِ أسۍ وَنان ہارڈ ویئر، یِم کمپیوٗٹرس سۭتۍ آسن وابستہٕ۔ مگر یوٗت کال نہٕ تتھ اندرٕ سافٹ ویئر ترٛاوو، تیوٗت کال چھُنہٕ سُہ ہٮ۪کان کانٛہہ کٲم کٔرِتھ کینٛہہ۔ یِتھے پٲٹھۍ چھُس وَنان ییٚتٮ۪ن تہِ، دَپان چھُس، اے اِنسانہٕ، یُس ژےٚ یہِ کلمہٕ چھُے، یَتھ کلمس دِ ژٕ پننِس دِلس منٛز جاے۔ امیُک زٔمیٖن چھُے کلمہٕ، امیُک زٔمیٖن چھُے یہِ ہسا یہِ دِل۔ گوٚو یِتھ پٲٹھۍ ہۄتہِ بیلہِ سٕنٛد، ییٚلہِ ژٕ، یہِ چھے ژےٚ پتہ، اور یہِ چھُ ژےٚ دُنیاہَس منٛز تہِ چھُے ژےٚ تجرُبہٕ۔ ییٚلہِ یَتھ بیلِس تہٕ زٔمیٖنَس چھُ ژٕ کران رِشتہٕ قٲیِم، کَمہِ غرضہٕ خٲطرٕ؟ کہِ اگر یہِ رِشتہٕ قٲیِم گژھِ نہٕ کینٛہہ، میانہِ خوراکُک انتظام گژھِ نہٕ کینٛہہ، میانہِ بۄچھِ مِٹاونُک انتظام گژھِ نہٕ کینٛہہ، بہٕ ہٮ۪کہٕ نہٕ پنُن زُو تہٕ پنُن جسم یِکوَٹَے تھٲیِتھ کینٛہہ، بلکہ میرے لیے ہلاکت ہے اگر امہِ بیلیُک تہٕ زٔمیٖنُک رِشتہٕ گژھِ نہٕ پٲدٕ کینٛہہ۔ یہِ چھِ اَسہِ پَتہٕ، اگر بیول تہٕ زٔمیٖنُک رِشتہٕ پانہٕ ؤنۍ یی، اَتھ گژھِ نہٕ رِشتہٕ پانہٕ ؤنۍ کینٛہہ۔ یہِ چھِ اَسہِ پَتہٕ ہلاکت تہٕ بالکل عیان ہے۔ یِتھَے پٲٹھۍ چھُ چٲنِس روحَس تہِ حال۔ اگر ژٕ اَتھ بیلِس، اگر ژٕ اَتھ کلمَس پننِس دِلَس منٛز جاے دِکھ نہٕ کینٛہہ، اگر ژٕ اَتھ کلمَس تہٕ دِلَس پننِس رِشتہٕ قٲیِم کَرٮ۪کھ نہٕ کینٛہہ، چانہِ ایٖمانُک تہِ چھُ یِہوٚے حال، چانہِ ہدایتُک تہِ چھُ یِہوٚے حال، چانہِ مغفرتُک تہِ چھُ یِہوٚے حال، چانہِ رحمتُک تہِ چھُ یِہوٚے حال۔ لہذا ہۄتہِ نہِ سبق ییٚتہِ ہیٚچھ۔ ییٚلہِ یہِ سبق ییٚتہِ لوٚب، أمِس دَپہِ، ژےٚ چھُتھ سُہ ترٛیٚیِم سبق، یُس مےٚ اصلی سبق اوس اَتھ منٛز تھوٚمُت، ہُم تہِ ٲسۍ أمۍ تھٲمٕتۍ اَتھ منٛز فٲیدٕ۔ یہِ مٲنۍ تو یِتھَے پٲٹھۍ، یِتھ پٲٹھۍ أسۍ وَنان چھِ، کُنہِ ساتہٕ نٮ۪ماز ہسا چھِ ایٚگزرسایز، یہِ چھُ ڈاکٹر تہِ وَنان، یہِ چھُ میڈِکل ساینس تہِ وَنان، یہِ چھُ بہتریٖن ایٚگزرسایز۔ وقت چھُ کم، نتہٕ وَنہٕ ہا بہٕ واقعہ تہِ اکھ، أکِس انگریز سۭتۍ گٔیَم اَکہِ دۄہ گُفتگوٗ، مگر مۄختصر وَنہٕ بہٕ، تٔمۍ ووٚن، بہٕ ہسا چھُس وَنان پرٛٮ۪تھ، سُہ اوس کرسچن، دوٚپُن، بہٕ چھُس پرٛٮ۪تھ کٲنٛسہِ کرسچنس وَنان، ژٕ آس پَران پانٛژن وقتن نٮ۪ماز۔ اور تٔمِس اوس نٮ۪مازِ منٛز آمُت ایٚگزرسایز پہلو أتھۍ، حالانکہ سُہ تہِ چھُ اَمیُک فٲیدٕ اکھ، مگر اللہ تعالیٰ ہن چھُنہٕ تھوٚومُت یہِ ایٚگزرسایز موٗجوٗب، دوٚپُن، سُہ میلوٕے تۄہہِ اَمہِ منٛز۔ سُہ چھُ اَمیُک سیکنڈری، سُہ چھُ اَتھ فٲیدَے آسٲنی۔ یِتھ پٲٹھۍ کانٛگٕر چھِ أسۍ کُنہِ ساتہٕ استعمال کران تَپنہٕ خٲطرٕ، مگر کُنہِ ساتہٕ چھُس ٹھوٗل تہِ تَتھ منٛز ترٛاوان بٕزنہٕ خٲطرٕ، گوٚو سُہ فٲیدٕ چھُ تَتھ منٛز پَتہٕ میلٲنی۔ مگر کانٛگٕر آیہِ نہٕ پٲدٕ کرنہٕ یا کانٛگٕر آیہِ نہٕ کٲنٛسہِ تھوٚو نہٕ سُہ ٹھوٗل بٕزنہٕ خٲطرٕ کینٛہہ، تٔمۍ تھوٚو سُہ اَصٕل وُشنیر کرنہٕ خٲطرٕ۔ یِتھے پٲٹھۍ چھُ اللہ تعالیٰ دَپان چھُ، اَتھ کلمَس سَن تہٕ ژٕ اور اَتھ دِ پننِس دِلَس منٛز جاے۔ یہِ کِتھ پٲٹھۍ وَسی دِلَس منٛز؟ ییٚلہِ ژٕ اَتھ پٮ۪ٹھ غور فِکر کَرَکھ، ییٚلہِ ژٕ ییٚمہِ عقلہِ زیٚوِ سۭتۍ ادا کَرَکھ، عقلہِ سۭتۍ سَمجھَکھ اور دِلَس منٛز والہِ ہن۔ ییٚمہِ دۄہ ژےٚ یہِ دِلَس منٛز والہِ، چون دِل گژھِ زِندٕ اور یہِ کلمہٕ تہِ وٕچھِ ہن ژٕ اَتہِ زِندٕ گژھان۔ یہِ چھُ سُہ گۄڈٕنیُک سبق یُس مُسلمانَس پَزِ ہیٚچھُن۔ آز چھُ اَسہِ یِہوٚے سبق گۄڈٕنیُک روومُت کہِ سٲنِس دِلَس تہٕ کلمَس چھُ رِشتَے قٲیِم گوٚمُت۔ بہٕ چھُس وٕچھان 99% یِم زَن أسۍ مُسلمان حضرات چھِ، مشرق مغرب، مےٚ چھُ مشرق تہِ وٕچھمُت، مغرب تہِ وٕچھمُت، یوٗرپ تہِ وٕچھمُت، کم یا زیادٕ تہٕ مگر وٕچھمُت چھُ۔ اور مُسلمانن ہُنٛد یُس زَن حالت زار چھُ، سُہ چھُ ژۄپٲرۍ یِہوٚے۔ اَسہِ چھُنہٕ بُنیٲدی کلمُک تہٕ دِلُک رِشتَے گوٚمُت قٲیِم، یُس زَن بُنیٲدی چھُ، یُس زَن بُنیٲدی چیٖز چھُ اصلی۔ یتھ وننہٕ آو، "وَإِنَّ مِنْ شِيعَتِهِ لَإِبْرَاهِيمَ إِذْ جَاءَ رَبَّهُ بِقَلْبٍ سَلِيمٍ۔" حضرت ابراہیم علیہ الصلوۃ والسلام اوس یِمے پیغمبرانہ سلسلُک اکھ سلسلہ اکھ۔ امہِ برونٛٹھ حضرت نوح سُنٛد واقعہ کران بیان اللہ تعالیٰ، بہرحال تتھ سۭتۍ چھُ پتہٕ جوڑان، دپان چھُ یہِ تمی سلسلُک اکھ سلسلہ حضرت ابراہیم علیہ الصلوۃ والسلام۔ "وَإِنَّ مِنْ شِيعَتِهِ لَإِبْرَاهِيمَ إِذْ جَاءَ رَبَّهُ بِقَلْبٍ سَلِيمٍ۔" ییٚلہِ سُہ قلبِ سلیم ہٮ۪تھ آو پننِس رۄبس کُن۔ اور یہِ قلبِ سلیم چھُ بُنیٲدی رِکوایرمنٹ مُسلمانس۔ اتہِ پٮ۪ٹھ چھِ گژھان مُسلمٲنی شروع۔ بلکہِ ییٚمِس یہِ کسب تگہِ، امہِ کلمہٕ سۭتۍ کرِ پنُن قلبِ سلیم حٲصِل۔ ییٚمِس یہِ کسب یِیہِ کہِ امہِ منٛز لبہِ ہدایت، امہِ منٛز لبہِ مغفرت، امہِ منٛز لبہِ رحمت، ییٚمِس یہِ کسب آو، تٔمِس کٲسبس چھِ ونان مُسلمان۔ تٔمِسٕے کٲسبس چھِ ونان مُسلمان۔ شکیل احمدس تہٕ بشیر احمدس چھِنہٕ مُسلمان ونان کینٛہہ۔ تٔمِس ہیٚکہِ پتہٕ یہِ ناو ٲسِتھ۔ اور یہِ چھُ سُہ بُنیٲدی چیٖز، تَمی وٕچھِو تُہۍ کۭژاہ زبردست مِثال چھُ اللہ تعالیٰ دِوان۔ دَپان چھُ، اَتھ بیلِس نِش چھُو نا تُہۍ یہِ سبق ہیٚچھان؟ یہِ بیول چھُوا تۄہہِ اَتھ دِلَس منٛز ووٚومُت؟ اور اگرے اَمہِ بیلۍ وَونہٕ بغٲرٕے تُہۍ نٮ۪ماز پٔرِہُس، روزٕ تھٲیہُس، اَتہِ کیٛاہ کھسہِ؟ تِم گٔے اَمچہِ نٮ۪نٛدٕ کَرنہِ، تِم گوٚو اَتھ آب پٲشی کَرٕنۍ، تہِ گٔے اَتھ دوا پٲشی کَرٕنۍ۔ مگر ییٚلہِ نہٕ تۄہہِ بیولُے اوسوٕ ووٚومُت تہٕ کھسہِ کیٛاہ؟ گوٚو تُہٕنٛز نٮ۪ماز تہِ، تُہٕنٛز روزٕ تہِ، فویل للمصلین۔ فخلف من بعدهم خلف اضاعوا الصلاة واتبعوا الشهوات۔ پتہٕ آیہِ تِم ناخلف لُکھ، تِمو پٔر تِتھ پٲٹھۍ نٮ۪ماز بیقل پٲٹھۍ، دَپان اللہ تعالیٰ سۄ نٮ۪مازٕے کٔرٕکھ ضایع۔ کم من صائم لیس لہ صیامہ الا الذہب۔ اور یہِ چھُو تۄہہِ بوٗزمُت یہِ حدیث مبارک تہِ خبر کۭتیاہ لٹہِ۔ کم من قیام لیس لہ قیامہ الا السحر۔ کہِ کۭتیاہ روزدار تہٕ کۭتیاہ شب بیدار، تِمن چھُنہٕ بۄچھِ تہٕ تریشہِ بغٲر، وُنِندرِ بغٲر حٲصِل گژھان۔ تَتھ چھُ یِہوٚے، کیٛازِ ییٚلہِ نہٕ کلمُک سُہ رِشتَے اوس کُنہِ، کلمُک تہٕ دِلُک رِشتَے چھُنہٕ۔ اور ییٚلہِ نہٕ کلمُک تہٕ دِلُک رِشتہٕ گژھِ پٲدٕ، روحٲنی زندگی تہِ گژھِ اِنسانَس ختم، اور أمۍ سُنٛد ایمان تہِ ختم، أمۍ سُنٛد ہدایتٕچ وَتھ تہِ بنٛد، أمۍ سُنٛد مغفرت تہٕ رحمتٕکۍ دروازٕ تہِ بنٛد۔ یِم کھُلن نہٕ یوٗں ہی کینٛہہ۔ ییٚلہِ نہٕ ہُہ بیول چھُے ژےٚ، تھاوتن تیٚلہِ بیول گرس منٛزٕے۔ پتہٕ وٕچھ تہٕ کوٗتاہ غذا گژھی ژےٚ حٲصِل۔ پتہٕ وٕچھ تہٕ کوٗتاہ مٮ۪وٕ ہیٚککھ حٲصِل کٔرِتھ۔ تھاوُن یہِ تہِ گِلافہِ منٛز بنٛد۔ مگر تتہِ چھِنہٕ أسۍ بیکل لاگان کینٛہہ۔ ییٚتہِ چھِ أسۍ مُلہٕ بیکل۔ تہٕ لہذا چھُ اللہ تعالیٰ پاوان اَسہِ یاد، الم تر کیف ضرب اللہ مثلا کلمۃ طیبۃ کشجرۃ طیبۃ اصلھا ثابت و فرعھا فی السماء۔ یہِ چھُ تیوٗت وسیع چیٖز، یہِ بہٕ ہٮ۪کہٕ نہٕ اَتھ وضاحت کٔرِتھ پوٗرٕ کینٛہہ، مگر بہٕ چھُس کران اِشارٕ۔ گوٚو، یہِ چھُ گۄڈٕنیُک چیٖز چھُ وَنان یہِ، یُس زٔمیٖنَس تہٕ بیلِس چھُ یہِ رِشتہٕ، سُے رِشتہٕ چھُ یہِ کلمَس تہٕ چٲنِس دِلَس۔ یہِ دِل، یہِ وٕچھ گۄڈٕ، یہِ چھُ یا کلمہٕ، یہِ گوٚمُت یہِ رِشتہٕ قٲیِم۔ یہِ چھُ بُنیٲدی سٹیپ، یہِ چھُے ژےٚ گۄڈٕنیُک۔ ییٚمہِ ساتہٕ أسۍ کٔنۍ چھِنہ کُنہِ دِوان مکانَس یا کُنہِ، یہِ ہسا یہِ مسجد یا شریٖفَس یا کُنہِ، تَتہِ چھِ أسۍ دَپان گۄڈٕنِچ کٔنۍ کُس لاگہِ؟ گۄڈٕنِچ کٔنۍ چھِ یِہوٚے۔ یہِ چھُنہٕ مےٚ یِوان کُنی لَبنہٕ آز۔ نٮ۪ماز تہِ چھُس بہٕ وٕچھان، روزٕ تہِ چھُس بہٕ وٕچھان، اگر تَتھ منٛز تہِ کٔمی چھِ، ریش چھُ عامٕے اَسہِ منٛز، حج تہٕ عمرہ چھِنہٕ کَتھٕے۔ تُہۍ وٕچھِو أسۍ کِتھ پٲٹھۍ ٲسۍ گژھان عمرہ کرنہِ۔ مگر یُس بُنیٲدی رِشتہٕ چھُ، سُہ چھُنہٕ کُنی۔ ییٚلہِ نٮ۪مازِ مُتعلق وَنہِ اَسہِ فویل للمصلین، ہے، ژےٚ نہٕ چھُے سُہ رِشتَے گوٚمُت قٲیِم، ژےٚ چھُے نہٕ سُہ دِلٕے قلبِ سلیٖم۔ حضرت ابراہیم علیہ الصلوۃ والسلام چھُے نا یاد؟ سُہ قلبِ سلیٖم کَتہِ تھوٚوتھس؟ یَتھ حضرت ابراہیم پانہٕ وَنان، الا من اتی بقلب سلیم، چھُ مۄختصر چھُ وَنان یہِ، یہِ ہسا یہِ، یہِ چھُ سورہ شعراہَس منٛز دَپان، قیامتٕکۍ دۄہ یی صرف بکار قلبِ سلیم۔ تُہۍ وٕچھتو، ییٚلہِ نہٕ یہِ رِشتَے آسہِ گوٚمُت قٲیِم، تَتہِ کیٛاہ یی بکار؟ اور قلبِ سلیٖمٕے چھُ یِمن نٮ۪مازن ضروٗرت۔ یہِ کیٛازِ ووٚن مےٚ یہِ کَتھ؟ یہِ تھٲیزیو یاد کہِ اگر قلبِ سلیم گوٚو حٲصِل، تیٚلہِ چھُ سون بَتہٕ کھیوٚن تہِ عبادت، تیٚلہِ چھُ سون شۄنٛگُن تہِ عبادت، تیٚلہِ چھُ باتھ روٗم اَژُن تہِ عبادت۔ اور اگر قلبِ سلیم حٲصِل گوٚو نہٕ کینٛہہ، اگر یہِ دِلُک تہٕ کلمُک رِشتہٕ گوٚو نہٕ قٲیِم کینٛہہ، وثوٗق سان بوٗزیو یہِ کَتھ کہِ تیٚلہِ چھُنہٕ حج تہِ عبادت کینٛہہ، تیٚلہِ چھُنہٕ نٮ۪ماز تہِ عبادت کینٛہہ، تیٚلہِ چھُنہٕ روزٕ تہِ عبادت۔ نتہٕ سوٗنٛچِو تُہۍ پانَے کہِ نتہٕ چھِ نِندٕر کَرٕنۍ تہِ عبادت۔ کیٛازِ یہِ چھُ اِنسان سُنٛد سونٛچٕے بدلاوان، اِنسان سٕنٛدۍ جذباتٕے بدلاوان، اِنسان سٕنٛز فِکِر بدلاوان۔ ساروی کھۄتہٕ گژھِ گۄڈٕنٮ۪تھ یہِ گژھُن۔ اور تمی ونیو آینسٹینن، "Education is not the learning of the facts, it is to train the mind how to think." یہِ ہسا چھِ اصلی ٹریننگ دٮ۪ماغس، ژٕ کِتھ پٲٹھۍ سونٛچکھ۔ یِتھ پٲٹھۍ ڈاکٹری سلیبسس منٛز چھُ کانٛہہ گژھان اِنسان یا انجینئرنگ سلیبسس منٛز، تٔمِس کیٛازِ یِوان گۄڈٕ سُہ سلیبس پرناونہٕ 4 ؤرین، 5 ؤرین؟ تٔمِس چھُ دَپان، یَتھ فیٖلڈَس منٛز ژٕ آکھ، ییٚتہِ چھے بیٛاکھ عقل ضروٗرت۔ سۄ عقل دِیی ژےٚ یہِ میڈیکل ساینسٕچ کِتاب، اَمیُک علم، یہِ کر ژٕ گۄڈٕنٮ۪تھ حٲصِل۔ تہٕ اور تَمی عقلہِ چھُے ژےٚ پَتہٕ یَتھ فیٖلڈَس منٛز سونٛچُن۔ اگر تَمہِ عقلہِ بغٲر آکھ یَتھ فیٖلڈَس منٛز، تیٚلہِ تِمَن ہسپتالَس تہِ تہٕ تِمَن بٮ۪مارَن تہِ آسہِ تیٚلہِ قہرِ خۄداے گوٚمُت نٲزِل۔ یُس قہرِ خۄداے آسہِ وٕنکیٚس گوٚمُت، سُہ تَپٲرۍ نٲزِل۔ گوٚو، تَتہِ تہِ چھُ یِوان گۄڈٕنٮ۪تھ أمِس سونٛچ بدلاونہٕ۔ تۄہہِ آسِوٕ وٕچھمُت، کٲنٛسہِ ڈاکٹر ٹریننگ منٛز چھُ گۄڈٕنٮ۪تھٕے تٔمِس یِوان نبض وَننہٕ کہِ وۄنۍ لاگ نبض وٕچھُن، وۄنۍ لاگ CT scan کَرُن، وۄنۍ لاگ بلڈ پریشر وٕچھُن۔ حالانکہِ پَتہٕ چھِ تٔمِس وُمرِ یِہوٚے کٲم کَرٕنۍ۔ کیٛازِ؟ تِمَن چھُ پَتہٕ اَتھ پٔتۍ کِنۍ یُس أمِس شعوٗر گژھِ آسُن، یُس علم گژھِ آسُن، أمِس گوٚژھ گۄڈٕ سُہ گژھُن، یۄس عقل گژھِ آسٕنۍ۔ تَمی کَریو مےٚ پٔتمہِ لَٹہِ تہِ عرض کہِ مُسلمانَس منٛز چھِ آسان زٕ عقلہِ کم سے کم۔ یعنی عقل کیٛاہ گٔے؟ اکھ گٔے عقل یۄس کامن سینس سارنٕے چھِ۔ بیٛاکھ گوٚو اَمیُک عقل سۄ کہِ أمِس چھِ پَتہٕ قرٲنی یا کلمٕچ عقل تہِ یِوان، یُس یَتھ مُسلمٲنی ہٕنٛدِس فیٖلڈَس منٛز چھُ أمِس بکار لگان، اَمی عقلہِ چھُ أمِس سونٛچُن۔ اور اگر یہِ عقلٕے آیہِ نہٕ، مےٚ ؤنۍ تو، سُہ مُسلمان کر بنیو تہٕ سُہ کر کرے پَتہٕ مُسلمان سٕنٛز کَتھ؟ اَکہِ دۄہ اوس اکھ بُزرگا اکھ واز پران أکِس مسجدِ منٛز۔ تٔمۍ ووٚن، دوٚپُن، أسۍ ہسا چھِ کُنہِ ساتہٕ مجلسن اندر کران تِژھ کتھ تہِ، سۄ چھِ آسان کُفرٕچ کتھ۔ یعنی تمہِ ساتہٕ ہسا چھِ أسۍ نیران اسلام منٛز نٮ۪بر تہٕ أسۍ چھِ کُفرس منٛز واتان اور غٲر شعوٗری طور، اَسہِ چھَنہٕ پتہ تہِ آسان کینٛہہ۔ مگر مےٚ کوٚر تٔمِس پتہٕ عرض، دوٚپُس، مگر مےٚ حظ چھُ تران یہِ بیٚیہِ انداز فِکرِ۔ دوٚپُن، کیٛاہ؟ دوٚپُس، مےٚ حظ تران فِکرِ، أسۍ مُسلمانٕے کر بنے، تیٚلہِ کرِہی نہٕ سُہ کانٛہہ۔ یُس ژٕ وَنان چھُکھ، أمۍ کٔر غٲر شعوٗری کانٛہہ کَتھا۔ دوٚپُس، سُہ نہ حظ کَرِ یہِ تہِ، کیٛازِ تٔمِس چھُنہٕ سُہ شعوٗرٕے پٲدٕ گوٚمُت، تٔمِس چھَنہٕ سۄ عقلٕے پٲدٕ گٔمٕژ۔ تۄہہِ وٕچھوٕ نا ڈاکٹر کانٛہہ غٲر ڈاکٹری کَتھا کَران کُنہِ ساتہٕ؟ اَہَن حظ، ڈاکٹر تہِ ییٚلہِ بَنان چھُ، سُہ چھُ پَتہٕ ڈاکٹری مُطابِقٕے کانٛہہ کَتھ کَران۔ تَمہِ نٮ۪بر کَرِوٕ نہٕ پَتہٕ سُہ کِہیٖنۍ۔ اِنجیٖنَر کَرِوٕ نہٕ اِنجیٖنٔرِنٛگ کَتھِ نٮ۪بر کِہیٖنۍ۔ اَکھ کیمِسٹری پَرَن وول چھُنہٕ کیمِسٹری نٮ۪بر کَتھ کَران کِہیٖنۍ۔ کُنہِ تہِ ساتہٕ وٕچھِو تُہۍ، سُہ کَرِ نہٕ کُنہِ تہِ ساتہٕ کیمِسٹری ہٕنٛدِس اصوٗلَس سۭتۍ ٹکراو۔ اَسہِ چھُ بیسِکلی، اَسہِ ییٚلہِ پوٚرمُتُے اوس، اَسہِ چھُ تھوٚمُت صرف موروثی طور پٲٹھۍ، بہٕ چھُس مُسلمان گرس منٛز زامُت، اَدٕ کیٛاہ بہٕ تہِ چھُس مُسلمان۔ ییٚلہِ زن یہِ ہیٚچھناوان چھُس کلمہٕ، دپان چھُس، یہِ کلمہٕ چھُے دپان، بہٕ چھُس زِندٕ، یعنی یہِ بیول چھُے ہیٚچھناوان سبق، بہٕ چھُسے زِندٕ، مگر مےٚ دِ پنُن مقام۔ اور یِتھے پٲٹھۍ پٔکِو تُہۍ برونٛٹھ پہم تہِ، گوٚو کلمس تہٕ زٔمیٖنس ووٚنوُ تۄہہِ مےٚ، یتھ بیلِس تہٕ زٔمیٖنس، پتہٕ کیٛاہ؟ مگر پتہٕ وٕچھِو، ییٚمہِ ساتہٕ أمِس کُل چھُ کھسان امہِ بیلہِ منٛز، اتہِ چھِ موٗل تہِ آسان، گۄنٛڈ تہِ آسان، لنجہِ تہِ آسان، پن تہِ آسان۔ یہِ سورُے أمۍ سُنٛد دعویٰ، یُس أمِس دعویٰ اوس، یہِ اوس پوٚز۔ مگر اَسہِ منٛز ییٚلہِ یہِ کُل چھُ مُسلمٲنی ہُنٛد کھوٚتمُتُے چھُنہٕ گۄڈٕ، مگر أسۍ چھِ دعویٰ کران أسۍ چھِ مُسلمان۔ پتہٕ ییٚلہِ تِم لنجہِ چھِ یِوان اَسہِ چھاونہٕ، تَتہِ آسان بددیانتی تہِ، تَتہِ آسان رُشوت تہِ، کیٛازِ سُہ کُلُے ییٚلہِ نہٕ تَتہِ اوس کھوٚتمُت، تَتہِ اوس کلمہ خبیثہ کھوٚتمُت، تٔمۍ کَل کھاجاو یہِ سُہ کلمہ طیبہ تَتہِ۔ اور اَتٮ۪تھ تھٲیزیو بہٕ بیٛاکھ کَتھ، وٕچھِو بیٛاکھ بوٚڑ بارٕ سبق کیٛاہ چھُ۔ کُلہِ منٛز ییٚلہِ تُہۍ یِم چیٖز چھِو وٕچھان اَتھ کُلہِ کِس صوٗرتَس منٛز، یہِ کُل چھُ ہیٚچھناوان اَسہِ، دَپان چھُ، بہٕ چھُسے تفسیٖر اَمہِ بیلہِ۔ یُس ژےٚ بیول اوسُے یوٗت پیوٗنٛت باسان، اَتھ منٛز اوس گۄنٛڈ تہِ، لٔنٛڈ تہِ، سورُے کینٛہہ، اور بہٕ چھُسے اَمیُک تفسیٖر۔ یِہوٚے مِثال چھِ کلمٕچ تہٕ قرآنٕچ۔ قرآن چھُ دَپان، یُس ژےٚ کلمہٕ چھُتھ پوٚرمُت، بہٕ چھُسے اَمیُک تفسیٖر۔ وٕچھ میٲنۍ موٗل کیٛاہ چھی، وٕچھ میون گۄنٛڈ کیٛاہ چھی، وٕچھ میون لنٛجہِ کیٛاہ چھی، وٕچھ میون پن کیٛاہ چھی، وٕچھ میون مٮ۪وٕ کیٛاہ چھی۔ اور نہ لٲگۍزٮ۪م کانٛہہ لٔنٛڈ نٔو، نہ ژٔٹۍزٮ۪م کانٛہہ لٔنٛڈ۔ مگر اَسہِ چھِ واچہِ منٛز تہِ اَتھ پننے لنٛجہِ تہٕ ژَچہِ منٛز تہِ پانے لنٛجہِ کینٛہہ۔ مدِ نظیر، یہِ چھُنہٕ سُہ کُلُے یُس کُل رسوٗلِ رحمت صلی اللہ علیہ وسلمو اَسہِ برونٛٹھ کَنہِ تھایاو، یۄس یہِ مثال تھایے تِمو، یۄس مثال تھایے خۄداے تعالیٰ ہن اَسہِ برونٛٹھ کَنہِ۔ بہٕ کوٗتاہ کَرٕ اَتھ وجہ، مگر چوٗنٛکہِ وقت تہِ چھُ کم، تہٕ بہرحال یہِ چھُ بیٛاکھ تہِ وَنو اَتھ منٛز، اَتھ چھِ دُنیہٕکۍ سبق اَتھ منٛز۔ بیٚیہِ تھٲیزیو بیٛاکھ کَتھ تہِ یاد، ییٚمۍ وۄنۍ بیول ووٚو، پَتہٕ دیُتنَس نہٕ سَگ کینٛہہ، پَتہٕ دیُتنَس نہٕ تَتھ زٔمیٖنَس پھیُر کینٛہہ، پَتہٕ کوٚرُن نہٕ تَتھ آب پٲشی کینٛہہ، دوا پٲشی کینٛہہ، باقٕے تُہۍ وٕچھان چھِو ایگریکلچر پرٛیکٹِسٕز سٲری، سُہ بیول تہِ چھُ ضایع گژھان۔ یِم چھِ اَتھ منٛز خبر کۭژاہ مِثال۔ اور یُتُے یوت نہٕ کہِ یُس وۄنۍ زٔمیٖن گۄڈٕ اَتھ بیٚہنٲیتھٕے تھٲیِو، وارٕ وٕچھزیو، یہِ چھُ تجرُبن اَسہِ آمُت، چھُ تٔمۍ کۭژاہ، یہِ چھُ سۄ مثال، کسی کو بھاگنے کی کوئی گنجائش ہی نہیں ہے۔ سُہ دَپہِ، مےٚ چھُنہٕ پوٚرمُت، مےٚ چھُنہٕ کوٚرمُت، دَپہِ، اَکہِ پَتہٕ بیلِس کُن تہِ پیٚیی نا زانٛہہ نظر، اَتھ کُلِس کُن تہِ پیٚیی نا زانٛہہ نظر۔ ژےٚ وٕچھُتھ نا، یُس بِہِتھ زٔمیٖن اوس، بِہِتھ زٔمیٖنَس ٲس سۄے تہِ کھسان پانَے، کٔنٛڈۍ تہِ کھسان پانَے، کرٛیٖل تہِ کھسان پانَے۔ اور تَتھ کرٛیٖلَس نزدیٖک ییٚلہِ گژھان چھُ اِنسان کُنہِ جایہِ، ژۄپٲرۍ چھُ یِوان زٕلنہٕ۔ اَسہِ چھُ پَتہٕ تی گوٚمُت۔ ییٚلہِ نہٕ اَتھ بیولٕے ووٚو اَمہِ کلمُک، حسد کھوٚت پانَے، کُفر کھوٚت پانَے، رُشوت کھوٚت پانَے، بے حیٲیی کھٔژ پانَے، سُہ گژھِ وۄنۍ پانَے، تَتھ چھَنہٕ محنت کَرنٕچ ضروٗرت، یہِ بَچہِ، یہ بچ نہیں سکتا ہے۔ تہٕ اَتھ پٮ۪ٹھ چھُ، لہذا اَتھ پٮ۪ٹھ چھُ مزید تہِ واریاہ واریاہ کَتھٕ، بہرحال ٹایم سَپدیو، بہٕ کَرٕ أتھۍ پٮ۪ٹھ، مگر پَتہٕ چھُ وَنان اللہ تعالیٰ، یہِ کُل کیُتھ چھُ، اَمیُک موٗل چھُ سرٛنۍ زٔمیٖنَس منٛز تہٕ اَمِچ وُسعت چھِ آسمانَس تامَتھ۔ یہِ گژھِ پرٛژھُن صاحب صٲب، یہِ یی نہٕ ژےٚ تہٕ مےٚ سمجھ کینٛہہ۔ یِہٕنٛز کَتھ، یۄس کُنہِ ساتہٕ نامُک یُس یِہٕنٛدِ زیٚوِ مُبارکہٕ منٛز، یِہٕنٛدِ زبٲنۍ مُبارکہٕ منٛز ٲس نیران، صاحب صٲب، پیغمبر تھٲیِو، پیغمبر گٔے تھٔدی، تور چھُنہٕ مُقامٕے، یعنی تور چھُنہٕ سٲنۍ باتھ، بہٕ چھُسو وَنان فِلحال صاحب صٲبَن ہُنٛدُے۔ تِمن اگرے کُنہِ ساتہٕ کانٛہہ کَتھ ژَلہِ ہے نیٖرِتھ، یَتھ نہٕ فیٖزِبِلٹی ٲس آسان کینٛہہ، اللہ تعالیٰ اوس دَپان، یہِ درٛایہِ اَہنٛدِ زبٲنۍ، یہِ چھُ مےٚ پوٚز کَرٕنۍ۔ اَتھ اَندِ نہٕ وۄنۍ، کیٛازِ أمِس گژھِ نہٕ اَپُز گژھُن، تٔمِس اوس مُقامٕے تیُتھُے۔ مگر ژےٚ تہٕ مےٚ ییٚلہِ نہٕ پوٚز وَننٕچ کوٗشِشٕے کٔر، ییٚلہِ نہٕ تیوٗت أسۍ اَتھ پٮ۪ٹھ ڈٔکتھٕے روٗدۍ، دَپان چھُس، ژےٚ واتناوَتھ بہٕ اَپزِس پٮ۪ٹھٕے، ژےٚ چھُے وۄنۍ نیتھٕے یِہوٚے، لہذا گوٚکھ ژٕ زٔمیٖنَس تَلٕے دُبراوُن۔ تہٕ بہرحال، یہِ چھُ مۄختصر اَمیُک، یہِ سا یہِ، چوٗنٛکہِ وقت سَپدیو، تہٕ بہٕ چھُس یَژھان زیادٕ تہِ یہِ تُہُنٛد ٹایم نیُن کینٛہہ۔ تہٕ اللہ تعالیٰ دِیِن تۄہہِ تہِ یہِ سَمجھنُک توفیٖق تہٕ مےٚ تہِ یِیِن یہِ سَمجھنُک توفیٖق۔